نو بویا مے بیرِ بیرِ نادس، تھٔج قدس کر جل جل۔ ٹوٹھ۔ ہتا گوٚبریا، نو مے لوٚگ مۄکلاونہِ، ژٕ کتہِ اوسُکھ ییٖتِس کالس؟ بہٕ اوسُس تو گری، بہٕ اوسُس شۄنٛگتھٕے۔ مےٚ ما چھُ عادتھٕے سُلہِ وۄتھنس۔ لُکہٕ ہٕنٛدۍ شُرۍ گٔے نٮ۪بر، اورٕ تٲرِکھ رۄپیہِ۔ صحیح۔ پونٛسہٕ۔ مےٚ تٲرۍ نا۔ ژٕ توٚرُکھ امریکہ، تورٕ تٲرِ ڈالن۔ ہتو ڈالنن کیٛاہ اوس اَسہِ کرُن؟ ڈالن ناو ڈالر، ڈالر۔ سُے آو ڈالر۔ نو اگر رۄپیہِ تارے ژےٚ تہِ۔ نو تِم تہِ حظ چھِ رۄپیہِ، تتھ چھِ أکِس رۄپیہِ ییٚتہِ 19 رۄپیہِ یِوان، ییٚتہِ 19 رۄپیہِ۔ فٲیدٕ کیٛاہ یتھ رۄپیہِ 19 رۄپیہِ یِن، ژٕ گوٚو حرام۔ رۄپے گٔے سۄے یتھ رۄپیہِ یی رۄپے۔ ہلو کر ٹوٹھ ژھۄپہِ۔ گٔے نا سۄ سوٗد خوٗری، سۄ گٔے نا سوٗد خوٗری۔ کر تھل مگر کرٕنۍ۔ او، ٹوٹھ۔ یہِ کتھ رَٹہٕ۔ یہِ کیٛاہ؟ یہِ کیٛاہ؟ تھل چھَنہ؟ آ، تھلے چھِ، یہِ چھِ رُوٕنۍ، یہِ چھِ بدل پٲٹھۍ، یہِ چھِ۔ ژےٚ کیٛازِ کٔرتھس بہٕ باور؟ نو ٹوٹھ، تیٚلہِ کِتھ پٲٹھۍ کَرٕ؟ تھل چھِ کَڑٕنۍ آرام سان، یِتھ کٔنۍ چھُ بَناوُن لوو، رَب گٔژھ نہٕ رَژھ آسٕنۍ، یہِ چھُ ہوٚتہِ پَتہٕ یِتھَے کٔنۍ رُوٕنۍ۔ اَمی وٕچھو، موٗل تہِ گژھن نہٕ ژھٮ۪نٕنۍ کینٛہہ۔ آے خۄدایا، ہتا کَتہِ تھوٚو نہٕ۔ ژٕ نہ بہٕ چھُکھ نہٕ، ژٕ نہ بہٕ چھُکھ زِندٕ تھاوُن۔ ٹوٹھ، نو، مےٚ دِ گۄڈٕ یَتھ منٛز ترٛاونہٕ پَتہٕ۔ زِندٕ تھاوُن۔ کیٛاہ حظ یہِ؟ ژٕ چھُکھ مارُن۔ کیٛازِ؟ ژےٚ چھے ژوٗنٛٹھِس پٮ۪ٹھ دیُن کَمہِ سۭتۍ؟ بیلہٕ سۭتۍ گوٗلۍ، بیلہٕ سۭتۍ۔ وۄنۍ کِتھ پٲٹھۍ یہِ کَڑو تٔتھی رُیَن تِم بُدا بُدا ییٚمی منٛز۔ ژٕ اَنُن خۄدا گرٕ ہارو، بہٕ چھُسے نوکر۔ ہتو مول چھُ، بہٕ چھُسے نوکر۔ ژَلہ گرٕ۔ نیر پھِر ژٕ ہوٚتہِ آب، کیٛازِ تَتھ گژھِ نا آب تہِ واتُن۔ کَتہِ نَس؟ ہوٚتہِ چھُ نا ییٚتٮ۪ن سُہ ہُہ چھُ، ییٚتٮ۪ن نہٕ زٕ کۄلہٕ چھِ نیران، تٔتھی پھِر پننِس اَندَس کُن۔ نیر لگے مگر، ہے۔ یہِ حظ چھُنو آب چھُنو یہِ ییٚتہِ منٛز، یہِ حظ چھُنو تُکنُے۔ ہتا یہِ باٹہِ باٹہِ ساروو۔ موٹر لاگہوس۔ اچھا، ژَلہ نیر باور کر، ژےٚ کیٛاہ باسہِ، ژٕ گوٚوُکھ نا امریکہ؟ ژےٚ گٔیی تَتہِ امریکہ۔ پانے، اگر مےٚ امریکہُک صدر وٕچھ بیل ہٮ۪تھ، سُہ کیٛاہ سونٛچہِ؟ سُہ اکھ اوسُکھ تَتہِ صدرس پٲلِش کران۔ تَلہ نیر، مہ کر نا مےٚ بدکلٲمی ییٚتٮ۪ن، بہٕ کَڑے وۄنۍ لیکھا کیٛاہ۔ اے، سُہ کیٛاہ سا پھسیو بیلٕے۔ کٔرنی سِلہٕ، کٔرنی دود۔ یہِ کیٛاہ بنووُتھ چھُ یَتھ ییٚتٮ۪ن کِہُر؟ اَسہِ اوس سُوِمِنٛگ پوٗل بناوُن، بہٕ ہاو زار وٕنۍ۔ کیٛاہ گوٚوُے؟ اَسہِ اوس ییٚتٮ۪ن سُوِمِنٛگ پوٗل بناوُن۔ ژےٚ دوٚپُس نو، دوٚپُس ییٚتہِ سَنٮ۪ر یُتھ آب تَرِ ہور۔ دوٚپمی، ہوٚتٮ۪ن چھِ زٕ وَتہٕ، کۄلہِ پھِر آب ہۄتھ سایڈَس کُن۔ ییٚتٮ۪تھ تہِ آسہٕ زٕ وَتہٕ، مےٚ دوٚپ یَپٲرۍ ژَٹو سَہَل، ییٚتہِ اوس سَنٮ۪ر۔ ژےٚ ییٚتٮ۪ن کِہُر چھُتھ بنوومُت، ییٚتہِ کیٛاہ پَکہِ وۄنۍ برونٛٹھ؟ مےٚ دوٚپ آب چھُ زیادٕ، ییٚتٮ۪ن ژَلہِ زیادٕ زَکھ۔ پَکھ ژٕ مےٚ سۭتۍ، بہٕ ہاوَے چھُ۔ چوب مہ دِ ٹۄٹھ۔ بہٕ ہاوَے کَتٮ۪ن چھُ۔ چوب مہ دِ۔ پَکھ ژٕ امریکہ کا، بہٕ چھُس مارشل آرٹ۔ آ، وَلہٕ۔ امریکہ کا مارشل آرٹ، امریکہ کا دلال۔ وۄنۍ ہیٚچھناوَتھ ژٕ بہٕ، وٕچھُو گوٚبریو۔ یَتھ چھُ پٮ۪وان رَژھِ رَژھِ، یَتھ چھُنہٕ پٮ۪وان تَمبلُن۔ تَمبلیوکھ نہ، تَمبلیوکھ نہ۔ نو مول، یَتھ ہے رٕکان چھِ، بہٕ کَرٕ کیٛاہ ہا؟ نو، اَتھ گژھِ نا، اَتھ چھِ، ژےٚ گوٚوُے نا عادت۔ نَرِ دِمو نارَس۔ وٕچھ۔ آہِستہٕ آہِستہٕ چھُ وۄتھُن۔ آہِستہٕ آہِستہٕ چھُ وَسُن، اَتھ چھُنہٕ تَمبلُن آسان۔ وٕچھِو، یہِ اوس نا یِمو تھوٚمُت یہِ گٔنٛڈِتھ۔ یہِ چھُ تُلُن تھوٚد۔ یہِ چھُ بَرُن سایڈَس۔ صحیح۔ وٕچھ، گوٚوا یورٕ آب یَلہٕ؟ نہ، مگر ٹوٹھ، یہِ تھاو واپسٕے، کیٛازِ؟ یہِ حظ چھُ گۄناہ کٲنٛسہِ آب ژَٹُن۔ اہن، یِم تہِ بِچٲرۍ چھِنہٕ، یِم چھِنہ گرٕ وٲلۍ، یِمن چھُنہ آب شیرُن۔ أسۍ کیٛاہ چھِ؟ أسۍ چھِنہ گرٕ وٲلۍ؟ نو، وۄنۍ گۄڈٕ واتہِ یِمن، اَدٕ واتہِ پَتہٕ اَسہِ۔ ہتا، یِمن کیٛاہ واتہِ؟ اَسہِ حظ چھُ وٕنکٮ۪ن تھل رُوٕنۍ، نو، یہِ حظ چھُ پٮ۪وان یِتھَے کٔنۍ۔ یِمو چھُنو روٗمُت۔ یِمو چھُ روٗمُت۔ یِمن گژھِ نا سُہ خۄشٕک۔ اے، ترٛٹھ وۄنۍ تَتھ کر ژھۄپہٕ تَتھ، ژٕ کیٛاہ بہٕ کرناوکھ مےٚ لیٚکھہٕ؟ او، تُہۍ چھِو برٛیٹھیمٕتۍ، بٕڈٕ برٛیٹھیمٕتۍ۔ چون مطلب کیٛاہ چھُ؟ اگر اَتھ پرٛارو نا، تیٚلہِ چھِ اَسہِ رُوٕنۍ اکتوٗبرس منٛز تھل۔ لُکھ لونن، لُکھ آسن خبر کیٛاہ کران، أسۍ آسو تھل۔ نہ وۄنۍ، بہٕ چھُس دَپان گۄناہ چھُ۔ السلام علیکم۔ اَصٕل، وَلہٕ بہٕ تہِ سادَے۔ وۄنۍ اَنہِ نا ٹۄٹھ، یِمن دِ گۄڈٕ وَتھ تہٕ پَتہٕ واتہِ اَسہِ۔ ہے، ییٚمۍ تُلٕے ٹوٹھن تھوٚد، ہے۔ چلو، کر ژھۄپہٕ، یہِ سُہ کۄنٛڈلہٕ حظ چھُ مےٚ واریاہ وٕچھمُت، یہِ سُہ کۄنٛڈلہٕ چھُ مےٚ۔ أمِس چھُ پٮ۪وان فی ؤریہِ لایُن، اَدٕ چھُ یہِ مانان۔ تُہۍ کیٛاہ حظ چھِو ہورٕ تُلان، ہُہ ترٛاوان یِکُن، ہُہ تُلان بیٚیہِ یِکُن؟ بہٕ ہاوہو یَتھ کیٛاہ چھُ علاج۔ یَتھ گوٚو علاج، سُہ گوٚو سیوٚدُے نٮ۪بر لگاوُن دَرٕ نٮ۪برٕے۔ بَس۔ وَن۔ بہٕ وٕچھو غلام قٲدرو، یہِ نہ چھُ، یہِ حظ چھُ مےٚ نیٚچوٗ گوٚمُت بوٚڑ۔ ہے، نہ حظ، بہٕ چھُس أمِس پَرُس تام اوس مےٚ باسان، ژےٚ ہوٚت چھُے تیزر۔ ہتا بوز غلام نبیو، ژےٚ روٗد تھل۔ روٗد تھل، ٹھٔہر، مےٚ پھسے چپٕنۍ۔ ژےٚ روٗد تھل۔ اَوا۔ أسۍ ما ژھٕنو گرس ترٛٹھ؟ نہ۔ اَسہِ چھُنو آبہٕ قطرٕ واتناوُن توٚتن۔ ہتو مےٚ ہا روٗد تھل۔ آب چھُم نہ تتھ کھالُن تہِ۔ اتو کھالُن نو چھُے، أسۍ نہ دپان تھلہِ نار، أسۍ نہ چھِ دپان أسۍ رُوہو تھل۔ أسۍ چھِ دپان تتٮ۪ن کرہو اتھن گرٛایرس، تیوٗت چھُنہٕ آبٕے۔ ہاو۔ ژٕ وَن مےٚ پانے کۭژاہ قلت چھِ اَسہِ۔ نیٖرِو، مےٚ ستٲیزیو نہٕ پتہٕ ژیٖرۍ کینٛہہ، گٔژھِو کھٲلِو گۄڈٕ۔ ژیٖرۍ رٹ، ژیٖرۍ راتسٕے روزِ ژےٚ آب، راتس تھاوٕ بہٕ یہِ لٲگِتھ حظ۔ پتہٕ ژےٚ ژٹن بہٕ ژیٖرۍ پانے۔ ژےٚ گوٚژھُے آسُن زٔمیٖنٕے نیٖرِتھ ژوٚلمُت صُبحن، تیوٗت ٹھاس باتھ آب۔ گژھ۔ لاگہِ کھا وٕنکٮ۪س یہِ آب، أسۍ لاگو شامَن۔ گژھ۔ کر ژٕ، بہٕ کیٛاہ پَتہٕ ژھٕنَے وٕنۍ درٛونٛٹھ تُلِتھ، ییٚتہِ چھِ شامَن آسان 10 10 زٔمیٖندار۔ دِ بیٚہلہِ کُن، دِ بیٚہلہِ کُن۔ رٲچھ ہٮ۪تھ۔ مول گوٚمُت باورٕ، دَپان آب واتہِ، آب واتہِ۔ نو یَتھَے آب وَرٲے نی مےٚ رُیِتھ۔ ییٖتِس کالَس آب واتہِ، تیٖتِس کالَس آسہِ نہ اَسہِ یہِ لٔجمٕژ تھل۔ کیٛاہ چھِ سہل طریٖقہٕ۔ میری زہرہ جبیں تم کو معلوم نہیں۔ گوٚبریا۔ ہو لگے، ہو لگے۔ باورٕ لگیو ٹۄل، یہِ آو مول تھل رُوان۔ مولس بنوو تھم ٹۄل۔ نو، تھل کٔژ گۄڈَے؟ نو، تھل گۄڈَے زٔمیٖنَس۔ تھل کٔژ گۄڈَے یَتھَے وٕنہِ چھِنہ گۄڈٕنٮ۪تھ چھِ آسان، گۄڈٕنٮ۪تھ گژھِ آسُن آب۔ نو، مےٚ دوٚپ آب ییٚلہِ واتہِ۔ بوز کُن، آب ییٚلہِ کھوٚت نا، پتہٕ چھِ تھوڑا پٮ۪وان یہِ صاف، مطلب، اَتھ تٔری ہِش آیہِ نا۔ صحیح۔ پتہٕ چھِ تھل لگان پانے۔ صحیح، ژٕ وٕچھ پانے، مےٚ کیٛاہ بچوو ژےٚ، تٔری تہِ بچوو مےٚ، آب تہِ بچوو۔ کیٛاہ؟ یہِ چھا جٲیِز؟ یہِ چھا جٲیِز؟ ژےٚ سۭتۍ کران۔ کیٛاہ؟ یہِ چھا جٲیِز؟ یہِ چھا جٲیِز؟ چھا یہِ؟ نو جٲیِز کیٛاہ؟ ژٕ دِ پانے نظر، کٲم تھٲو مےٚ نو سپدٲیِتھ۔ وُنہِ ہوٚچھُے۔ اتھ نہ حظ چھُنہٕ کینٛہہ، خۄشکٕے کھٮ۪مو۔ ہتو کیٛاہ کھٮ۪کھ خۄشکٕے؟ یتھ ناو نیرِ دانہِ، یتھ ناو گژھِ کٕنٕک نیرُن پٮ۪ٹھٕ۔ یہِ پتہٕ ژٕ پگاہ ہۄکھنایکھ، مٕنکھ۔ أسۍ ٲسۍ یِوان زٔمیٖندار ماننہٕ۔ نو، آز چھِنہ یِوان ماننہٕ۔ نو، کتہِ؟ کتہِ؟ ہۄچھے روٗد تھل، اگر أسۍ ہمساے وٕچھن، یِمے تھۄکہٕ ژھٕنن۔ ییٚلہِ نہٕ آبٕے ووت۔ واتہِ نہ، دوٚپمَے نا واتہِ پننو، کھار توٚتام ہیوٚر۔ سُہ ژوٚٹ نہ ریاضن ژوٚٹ وُنہِ ہوٚتھس بیلہٕ سۭتۍ۔ ریاض ژٹہِ، ریاضس ژٹہٕ بہٕ گردن۔ وۄنۍ کیٛاہ کرٕ بہٕ تیٚلہِ؟ ژٕ مہٕ کر کِہیٖنۍ، یہِ تھاو حالا، یہِ تھاو نٮ۪بر کٔڑِتھ۔ ہۄکھسٕے کُس چھُ رُوان؟ ژےٚ اوسُے نا دٮ۪ماغٕے؟ ژےٚ انگریز لڑکا، ژےٚ روو یا دٮ۪ماغٕے؟ نو، یتھ کیٛاہ گژھِ کیٛاہ؟ شبیر خان بٔلۍ دپان، یہِ چھِ انگریز لڑکہٕ کران ہُتہِ، تہٕ تۄہے چھِ کھارِ زٔمیٖن۔ ہتا بہٕ ترٛاوہا ترٛگہِ۔ ٹوٹھ، ٹوٹھ۔ ہتا یہِ میٚژ دانہِ۔ نیر، أسۍ چھِ پتہ۔ ہتا بہٕ ما بہٕ ژٹہو گردن أکِس أکِس ییٚتھی۔ دِتھکو دب جوڑا۔ کٔمۍ یِموٕے دِتۍ؟ یِموٕے دِتۍ۔ کٔمۍ دِتۍ ژےٚ پونٛسہٕ؟ ہتا یِمو دِنۍ، یِمو چھِ سدا بٲژ چھِ کوٹے سۭتۍ، تَلہ پتہٕ بَلہٕ۔ کیٛاہ شاید؟ روزان دَس کَن۔ شاید ژَٹہِ ہَس ییٚتھی بوٚٹھ، ہاو۔ دِیِو سایڈ، دِیِو سایڈ۔ بوٚٹھ ژَٹہِ کھو بوٚٹھ۔ بوٗٹ کھار، بوٗٹ کھار، سر بہٕ آ، بہٕ تھاو رِکارڈ۔ ٹوٹھ، ٹوٹھ، یہِ ہا گٔے بیکلگی ٹوٹھ، اگر کانٛہہ وٕچھِ، دَپہِ، غنی زٔمیٖندار کیٛاہ چھُ یہِ کران؟ اَنو کَتہِ؟ غنی زٔمیٖندار کَتہِ روٗد؟ غنی زٔمیٖن مرلہٕ روٗد۔ نو، ییٚتہِ کیٛاہ کرٛنٛجہِ کرٛنٛجہِ چھُکھ آب ساران، یَتھ کَرو سَمہِ آب ٹوٹھ، بہٕ کیٛازِ ہاوناوان یہِ وَدُن؟ ژٕ ییٚتھٮ۪ن تیٖتِس کالَس۔ نو، تھلٕے نَے چھَنہٕ وۄنۍ۔ کیٛاہ حظ چھُ چھے نہٕ؟ گۄڈٕ دِمہوس نہٕ موٚنٛڈ یَپٲرۍ اَتھٕ سۭتۍ۔ تو تیٚلے دِمہوس اَتھٕ سۭتی سَنٮ۪ر۔ اَتھٕ سۭتی کر سَنٮ۪ر وۄگنیر۔ یِمن گژھِ روزُن پھِرُن، سٲنِس زٔمیٖنَس گژھِ تیُتھ گژھِ نیرُن فصل۔ ہاے، یَتھ ہاے گوٚو لَیہِ۔ یَتھ ترٛایہِ نا خۄدا روٗدٕ باران سٲنِس، ژٕ تھاو نظر سٲنۍسٕے ہٮ۪تھ گٔے۔ ژٕ وٕچھ گامَس تامَس پیٚیہِ روٗد، سانہِ ہَن پیٚیی نہٕ۔ پٔتمہِ لَٹہِ تہِ ہا گوٚو یی۔ کیٛازِ؟ یَتھ چھِنہ کُلۍ بٕتھِ۔ اَسہِ ہے گوٚو پٔتمہِ لَٹہِ تہِ یی لَگہِ۔ أسۍ چھِ وَنان قطرٕ قطرٕ سَمان دٔریاو۔ ناو مول اَکھ آز بدلو اَسہِ کہاوتٕے، بوٗٹ کھارِ، بوٗٹ کھارِ سۄمبرو اَسہِ کۄل۔ ناو آز باسیوکھ چھُکھ کمال وول۔ نیر کر کٲم وۄنۍ، مۄکلو نا یورٕ کٲم۔ نیر کر لگے کٲم، اَن ژٕ تھل۔ آ۔ سادنہِ پادنہِ چھُنہٕ اَسہِ وَنُن کٲنٛسہِ، کیٛازِ زٔمیٖنٕے چھُنہٕ تیوٗتاہ، یَتھ لَگن 10 مِنَٹ۔ نیر ژٕ اَن تھل، بہٕ ہاوَے ژےٚ مِشیٖن تھل کَتھ چھِ وَنان، مِشیٖن تھل۔ رُوَس صُبحن۔ ہتا نیر صُبحن تام آسہِ یہِ ہوٚکھمُت بیٚیہِ، ییٚتٮ۪ن نِن لُکھ پَجَن منٛز آب کٔڑِتھ، ژٕ نا گرمو گٔیو تَوَے وٕنہِ۔ نیر ژٕ اَن ژٕ۔ رَٹ ٹوٹھ، رَٹ ٹوٹھ۔ ژَلمو ٹوٹھ، ژَلمو۔ کیٛاہ؟ ژَلمو دوٚپُے رَٹھ، رُو۔ مےٚ دوٚپ، ژےٚ دوٚپُتھ رٔٹِکھ ٹوٹھ۔ مےٚ دوٚپ، ژوٗرِ ما أنِتھ تھل تہٕ رٔٹِکھ۔ مول یِمو لُکہٕ ہٕنٛز زٔمیٖن، ژٕ چھُکھ اَوَے ژَلان۔ اَدٕ یہِ کَتہِ؟ ییٚمہِ منٛز چھِ أنِتھ ساس لُکہٕ ہٕنٛز۔ وۄنۍ گٔے أسۍ آوُٹ آف، مطلب، خطرٕ منٛز درٛاے أسۍ۔ تُل، رُو۔ رُو لگے، مگر ہتا یَتھے، ییٚتھٕے چھُ تیٚلہِ گرٛٮ۪ٹہٕ وول اَنُن دانہِ کَڑنہِ۔ نہ، یِتھ کٔنۍ تٔنۍ، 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 وٕچھ۔ مثال کے طور پر، ییٚتٮ۪ن چھُ رُوُن زٕ قدم برونٛٹھ اکھ، ترٛاو پتہٕ یِہن 4 فُٹ ترٛاو خٲلی، ییٚتٮ۪ن ییٚتھَس بیٛاکھ۔ یَتھ چھُ بناوُن اِٹلی۔ یو اِٹلی باغ۔ اِٹلی باغٕکۍ پٲٹھۍ چھِ یَتھ دوٗر دوٗر رُوٕنۍ۔ تیٚلہِ لگہِ نا کم ٹایم، بچہِ۔ مےٚ باسان کر کٲم، تھاو یِژٕے ہنا۔ نہ باورا، ییٚمہِ اَندُک ترٛکھ ہو کرو برابر۔ او، مےٚ دوٚپ کُنجن ژورن پٮ۪ٹھ رُوہوس، بیٚیہِ تھاوہوس منٛزس اکھ۔ آز چھُ وٕچھُن، آز چھُ وٕچھُن۔ پٔتمہِ لٹہِ ہیوٚت پتہٕ بِہاریو تہِ کم۔ ترٛاوُس یہِ ہن أتھی، رُوہو أتھۍ اکھ رنٛڈا۔ مےٚ ہا باسان تھل ہُرِ۔ مےٚ ہا چھِ کٔرمٕژ زیادٕ بیکلگی۔ او مول، کیٛاہ بیکلگی چھُکھ وَنان ہُرِ؟ یہِ وٕنہِ خٲلی مٲدان۔ یہِ گوٚو نا مٔنٛزۍ مٔنٛزۍ، ییٚتٮ۪ن گوٚو۔ تَتٮ۪ن آو، ییٚتٮ۪ن کیٛاہ پَتہٕ گٔے گٔنۍ پَہَن۔ پَکناو یہِ ہن کَرو، یہِ ہن رُوو آنٛگنَس، نَتہٕ رُوو سِلیب پٮ۪ٹھ۔ بہرحال، دِ گۄڈٕ ییٚتٮ۪ن رُونہٕ۔ گوٚبرا، یِمَن دِ بیرَن۔ نہ، یِمَے مول خۄشکی کیٛازِ گوٚو باورٕ؟ یِمو چھُ بیکل دۄہَے دۄہَے چھُ یُن۔ ییٚتٮ۪ن چھُ تُلان آبرَس ترٛاوٕنۍ تہٕ گوٚو تَر۔ یہِ ہا چھُنہٕ ٹیکنالجی، تیٚلی کھٮ۪مو پَگاہ بیر، یِتھ کٔنۍ کَتہِ ہٮ۪کو کھٮ۪تھ؟ گام تہٕ عام وٕچھ وٕنۍ ژےٚ تماش۔ مےٚ چھُ وٕچھنُے۔ دَپہِ نیٚچی لوے مٲلِس۔ چلو روزٕ نَتہٕ کُس لایہِ؟ بہٕ ہاو لایے۔ بٔنٛگرِ ہاو چھے لٲگِتھ بٔنٛگرِ۔ کَتہِ نو بے خٲلی بٔنٛگرِ وَرٲے۔ سۄ ترٛاوٕنۍ یہِ ٲس کہاوت، ژےٚ کٔرٕتھ۔ کوٚتُکھ گٔے؟ ژٕ کیٛاہ چھُکھ اَتھ پٮ۪ٹھ کران؟ یا دیُتمَس لَتھ تھوٚد أسۍ۔ ہتا، ژےٚ چھَتھ یورٕ چھَن غٲب، ہتا گوٚو غٲب۔ مےٚ دوٚپ مول، مےٚ دوٚپ، بہٕ چھُس دَپان، مےٚ دوٚپ، یہِ پگاہ کَڑہوس تِم ہامہٕ نٮ۪بر تہٕ تھاوو گۄڈَے لَتو سۭتۍ ؤلِتھ ہامہٕ بۄن۔ یہِ ہا ؤژھ تھلٕے بۄن۔ یہِ ؤژھ تھلٕے بۄن۔ چلو، روٗ گوٚدُے۔ دِوان یِتھَے کٔنۍ۔ بس یِہُس کیٛاہ پَتہٕ نیرِ زیادٕ دانہِ۔ خۄدایا، کَمٕے دیٖزِ، کَمٕے، کیٛازِ زیادٕ تہِ اگر درٛاو، پَتہٕ کیٛاہ سا چھِ یِم اِنکَم ٹیکٕس وٲلۍ رَٹان۔ مول، ٹھیٖک چھو؟ آ، یِتھَے کٔنۍ۔ نہ، بہٕ چھُس یورٕ رُوان، ژےٚ چھُکھ سۄے ہَن نِوان کٔڑِتھ۔ وۄنۍ ییٚلہِ منٛزَس آسہِ نا رٕیَتھ، ژٕ وٕچھ باسان کیٛاہ چھُ تاج محل۔ ژٕ تھاو نظر، زنٛگہِ بَرِ وٕچھ ژٕ، زنٛگہِ بَرِ بہٕ کیٛاہ رُوٕ۔ کیٛاہ اگر ییٚتٮ۪س آسہِ ہا اَچھوَل باغ، ژٕ نظر بِہِتھ کیٛاہ اوس بہٕ مَزٕدار۔ چلو، ڈِو بوتلا اَن، ڈِو بوتلا۔ ڈِو آے چَمہٕ۔ کیٛاہ ناو حظ، وۄتھ، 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 سٹینڈ اپ۔ کر سٹینڈ اپ۔ او مول، تیزر کیٛازِ چھُکھ ژٕ کران؟ نو، اَدٕ کیٛاہ، ژٕ وٕچھ کران کیٛاہ چھُ؟ رُناے طریٖقہٕ۔ ہاے گرمی، ہاے گرمی۔ مگر باورن ہبا چھُ قٕسم، ژٕ ہبا چھُکھ مینٹلی، ژٕ ہبا چھُکھ نٮ۪برٕ ڈلیومُت۔ مول، یہِ آسہِ سٹایل۔ مگر ژےٚ کیٛاہ با گوٚکھ باورٕ ہو؟ یہ اپنا اپنا سٹائل ہوتا ہے، پاپا۔ ژےٚ ما بیٖٹھٕے تھل ہے؟ پاپا، اپنا اپنا سٹائل ہوتا ہے۔ ہاو۔ وۄنۍ گوٚو ییٚمہِ لَٹہِ۔ تھاو، تھاو، مےٚ باسان ہُہ زیادٕ ہاو گٔے۔ ژٕ کیٛاہ یاد کَرَکھ، نیٚچی چٲرِو یَتھ تھل۔ بس یَتھ نیرن یُس، مےٚ باسان یَتھ ما نیرِ بدل کینٛہہ، یَتھ نیرن اَلہٕ۔ پگاہ وَنہٕ نا بہٕ تہِ پنٛنٮ۪ن شُرٮ۪ن کہاوت۔ کیٛاہ؟ بہٕ دَپَس، میٛٲنِس مٲلِس ٲسۍ 14 ترٛکھ۔ پَتہٕ ییٚلہِ مےٚ کوٚر خانٛدر، پَتہٕ اوس پانہٕ زُو۔ یہِ تھٲے میٛٲنۍ کَتھ یاد، ژٕ وَنَکھ پنٛنٮ۪ن شُرٮ۪ن یی، اَکی دۄہ گٔیاس بہٕ تھل رُونہِ، پَتہٕ پیوٚو دانہِ ہٮ۪تھ سُہ زٔمیٖن کٕنُن، اگر نہٕ کٕنیٛاو، اَسہِ گٔیاو کِہیٖنۍ۔ ژٕ تہِ کیٛاہ یاد کَرَکھ زٔمیٖن کٕنناوَتھ؟ نہ کٕنناو تہِ ہسا، وۄنۍ کیٛاہ روٗد، یِہوٚے روٗد، باقٕے یے ژےٚ لاٹری گِنٛزِتھ۔ دیٛاوناو سوٲرۍ اکھ۔ وَلہٕ سوٲرۍ اکھ چاوناو اَتھ پنٛنِس زٔمیٖنَس۔ ناو مول۔